दुनिया बदल सकती है, आसमान बदल सकता है, जमीन बदल सकती है, मगर बदलिन कलाम रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अगर घर अम कोशिश कर तिंद मुबारक इजा वात तकलीफ वात तिंद मुबारक हेकिन जर्रा बराबर तो नुकसान वात वो उनकी भूल है सह तम गलत फहमी हे आज द हे वाज द ओनली मैन इन हिस्ट्री तारीख के अंदर अकाई शख्सियत यम सारे कायनात इनकलाब उन मगर अमन इनकलाब नऊज़ु बिल्लाह मिन ज़ालिका लड़ाई तो झगड़न हुन इनकलाब ने वनकनस यूरोप अश अश करन हे काचारना छुन अगर बचन छो तेना छुन कहन चार दामान मुबारक स छो थाफ करन रसूल अकरम إن الحمد لله نحمده ونستعينه ونستغفر ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبص منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد
بعد أعوذ بالله من الشيطان الرجيم. الحج أشهر معلومات فمن فرض فيهن الحج فلا رفث ولا فسوق ولا فسوق ولا جدال في الحج وما تفعلوا من خير يعلمه الله وتزودوا فإن خير الزاد التقوى واتقون يا أولي الألباب. وقال رسول الله صلى الله عليه وسلم لتأخذوا مناسككم فإني لا أدري لعلي لا أحج بعد حجتي هذه. اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرض المسلمين واغفر لموتانا وموتى المؤمنين. اللهم جنبنا منكرات الأخلاق والأعمال والأهواء والأدواء. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لهم فتحا مبينا. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی دوہ دوہ وتھم پیمال گوم بور گنہن ہند کھتم پیمال گوم بور گنہن ہند کھتم پیمال گم. رادو جک جک کرم دنیا تیا جک جک کرم دنیا تیار غم تو رک ماہ تم پیمال گوم غم تو رک ماہ تم پیمال گوم یتھا دستام غفلتک رودم اثر یتھا دستام غفلتک رودم اثر ین رس اندرا کو تم پیمال گوم
Yeni Rosu indirah kutuma kaymalugum manzavani sori osumama bitu manzavani Soriosumma bit kavi pakhu masutum paymalugo kavi pakhu masutum paymalugo Zindagi doh doh tum paymalugum bor gunahan hindu khutum paymalugum beshmar tarif tahmid tarif taqdis Kainat kis la sharik mabud barhakas masjud barhakas yasna kan sharik chu wazir chu mashir chu us bilas bila sharikat gairim kainat tuk nizam chalawan zat zul jalal hazrat allah jal jalaluhu wa jal shanuhu hikayat andar chu amut taban buzurga akh جو حیدرآباد کے سائیڈس داورس اے مشی کی جائے بوز جورا بیت خاندار خاندارین پانوں محبت کلام کرن بزرگ شوبت پکان بوزان اے خاندار وہ پنے خاندار نے ہرگاہ سے میں زندگی اندر مشکلات نہیں مصائب نہیں ژٕ کرکھ تِم برداشت گرواجن لٔج پنٛنِس خانٛدارس وننہِ ہے اگر کوٹھِ مُشکِلات یِن مصٲیب یِن مُصیٖبت یِن بہٕ کرٕ تِم سٲری برداشت مگر اکھ چیٖز کرٕے نہٕ بہٕ برداشت خانٛدار ووٚتھُس کیٛاہ کرکھ نہٕ برداشت دوٚپنس ہرگاہ ژےٚ میانہِ زندگی اندر بیٛاکھ نِکاح کوٚرُتھ یہِ گژھی نہٕ مےٚ برداشت حالانکہ شریعتن چھُ ییٚمِس طاقت آسہِ دوٚیِم نِکاح جٲیِز مگر أمۍ بُزرگن ییٚلہِ یہِ کَتھ بوٗز أمِس ژوٚل نیٖرِتھ سبحان اللہ دوٚپُن ہے یہِ گوٚو اِنسان یہِ چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ مخلوٗق مگر یہِ چھَنہٕ زِرناوان پانَس شریٖک یہِ چھَنہٕ برداشت کران میٲنِس یَتھ خانٛدار سٕنٛدِس حُسنَس منٛز بیٛاکھ شریٖک آسُن یہِ گوٚو اِنسان اما کَتہِ کَرِ برداشت ذاتِ ذوالجلال حضرت اللہ جل شانہُ یِم لوٗکھ تٔمِس شریٖک آسَن ٹھہراوان یِم لوٗکھ تٔمِس شریٖکوت آسَن زانان نہ بُنیٲدی کَتھ چھِ مُسلمانَس فِکرِ تارنہٕ ضروٗرت یۄس کَتھ بُزرگانہِ دیٖنو تہٕ اولیایہِ کاملیٖنو سَمجھٲے اَسہِ خصوٗصاً کٔشیٖرِ اَندَر مرحوٗنہِ مِنت چھِ اَسہِ میٖر سید علی حمدانی رحمت اللہ علیہس ییٚلہِ تٔتِن ہِسٹرٛی أسۍ پھِرو پٔتِم تاریٖخ اگر کٔشیٖرِ ہِنٛز پھِرو کینٛہہ ہَتھ ؤری برونٛٹھ ساڑ سَتھ ہَتھ ؤری برونٛٹھ ییٚتہِ ٲسۍ سٲری غٲر مُسلِم مگر یہِ چھِ اللہ تعالیٰ سٕنٛز مِنت کٔشیٖرِ اَندَر سوٗزُن امیٖر کبیٖر میٖر سید علی الحمدانی رحمت اللہ علیٰ یِہِنٛدِس دستہِ مُبارکَس پٮ۪ٹھ بیعت کٔر ساسہٕ بَجو لُکو مگر أمۍ بُزرگانہِ دیٖنَن تہِ ووٚن ہے کٲشِر مُسلمانا یہِ کَتھ تھٲیزِ یاد بہٕ چھُس تہٕ تٔمِس رۄبہٕ سٕنٛز پہچان کَران یہِ نہ چھُنہٕ سُہ خۄداے ییٚمِس ژےٚ منٛدرَس منٛز پیٚیی گژھُن تہٕ گھنٹی پیٚیی وایِنۍ
تُہشار پی کر یہ سہ معبود برحق یہ سہ معبود برحق لا تاخذہ سنۃ ولا نوم نندر ہن چھ کتھ امس رب العالمین نندر زول اگے نندر نہ نندر زول دن لیس لہ ضد ولا ند ولا شبہ ولا شریک تس ہوں تس برابر نکا تس مقابل نکائنات اندر کان اللہ تعالیٰ سن عظمت پتہ سن بے شمار درود و سلام بر ذات اقدس محمد رسول اللہ صلی اللہ علیہ وسلم اگر چہ یسان آس دل موضوع گھ بدل مگر پتم جمعہ اندر اس میں وعد کورمت اس حج موضوع تل یہ پکناو برو مگر دل آز مجروح مسلمان گسان کیا سا ہے یل وچھنان وچھن ذات مبارکس آز توہین یوان کرن رسول اکرمس صلی اللہ علیہ وسلم مسلمانس گشن یہ برداشت گسن یہ برداشت نبر یہ ایمانی غیرت صحیح بخاری کے حوالے اس حدیث مبارک کورک بیان لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین فرمو کہ قیامت تام ان والوں میانو امتیو تہ مزنا شروع تیتس کالس کہین تو مومن یتس کالس تو تمس ٹوٹ آس بہ پن مالس ماجہ ہند کھت پن اولادن ہند کھت بلکہ پن جان کھت گس ٹوٹ آسن ذات مبارک محمد رسول اللہ صلی اللہ علیہ وسلم ہندوستان چ اکھ بدبخت خاتون اکھ یا مرد تہ اکھ بدبخت اکھ یم گستاخی کر سانس رسول اکرمس خلاف صلی اللہ علیہ وسلم تہند ذات مبارکس گھن کی البتہ شریعت اندر چ سزا علامہ ابن تیمیہ رحمت اللہ علیہ سز کتاب گستاخی رسول کی سزا صلی اللہ علیہ وسلم سہ قتل کر چاہے سہ مسلمان آیا غیر مسلم آس تہ ذات مبارکس متعلق زبان درازی کری کاش امر اگر تمس بے ادب تو بیوقوف زنان خبر آیا پنس تاریخس پہ نظر آیا ہندوازمس اندر اگر کس زنانی خاندار مرہا ہندو تاریخ پر ہندون ہز اس گھ پھن پہ نظر آسن اگر ہند زنانی خاندار مرہا تہ خبر تمس سو اس خاندار سن آت لاش سوت زندہ زالن مگر یل کائنات اندر تشریف آور سپد محمد رسول اللہ صلی اللہ علیہ وسلم کفر شرک کی نار دزم سری کائنا دتمتس معاشرس ات ان گتس کمن بہار رحمت ہتھ آو باران رحمت للعالمین دتمتس باغس آو سبزار ہتھ محمد رسول اللہ صلی اللہ علیہ وسلم یم گئی آفتابس تھکلائنہ اگر کان شخص آفتابس تھوک لائے تس یہ تم تھوک تم ان تمس پانس آفتاب مہتاب قیامت کس صبح تام قیامت پت روشن تابناک ذات مبارک محمد رسول اللہ
sallallahu alayhi wa sallam غیر مسلمن پر اعتراف کرن اوہ عیسائی اکلس کتاب عیسائی غیر مسلمن ناو تھونس دا ہنڈرنڈ کائنات اندر یم افضل ترین شخص اس تم سر کتاب لیکن نمنم کس نمبرس ان عیسیٰ علیہ الصلوۃ والسلام عیسائی گوس ناراض دس ہے چونچر پن پیغمبر نمنم کس نمبرس گس نمبرس ان محمد رسول اللہ صلی اللہ علیہ وسلم ام پت لوگ عیسائی ون دکھ ہے مے کر سٹڈی مے کر مطالعہ مے پر سیرت طیبہ رسول اکرم صلی اللہ علیہ وسلم مے لوگ چار گس نمبرس انس ذات مبارک محمد رسول اللہ صلی اللہ علیہ وسلم ام سی گھ البتہ مسلمان ہند دل ام سی مجروح گسان مسلمان گھن برداشت گسن اگر تہندس ذات مقدس متعلق اچھ تل اچھ مسلمان گھ غیرت مند آسن اچھ گس نبر نن کڑت من چھ خبر یہ کس ذات مقدس یہ عظیم ترین شخصیت بادس خدا بزرگ تھی قصہ مختصر کائنات اندر نہ آو یوت کا نہ یہ قیامت کس وسط یوت اس آمینہ سند لال محمد رسول اللہ صلی اللہ علیہ وسلم البتہ ضرورت چھ ساروی نعرو سی گھن ضرورت اس بات کی ہے مسلمان عملائی پن کردار تو کریکٹر سیرت طیبہ رسول اکرم صلی اللہ علیہ وسلم غیر مسلم گھر پانے کھجل تو کھار یہ کر ناکام ذات ذوالجلال حضرت اللہ جل شانہ اسلام کن دشمنن کر نیست نابود رب العالمین انشاء اللہ رحمان مگر کمزوری چین تم امن ہندس مودانس اندر چھ کمزور پروردگار کر سانہ رچ عمل اندر پن مدد عطا بہرحال اس موضوع پتمہ جمعہ اس چلان مے کرو عرض حج فرضیت تو اہمیت اور ام پہ بیاکھ جز ات حجک فضائل رسول اکرم صلی اللہ علیہ وسلم کر حجس متعلق واریہ فضائل بیان یہ فضائل بوجھت مسلمانس ایمان چھ گسان تازہ نمبر اکھ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھ روایت کران فرمان فرمو رسول اکرم صلی اللہ علیہ وسلم صحیح بخاری حدیث نمبر 1770 صحیح مسلم حدیث نمبر 1350 فرموک الحج مبرور لیس له جزاء الى الجنہ فرموک حج مبرور اس بدل چھن جنتس ورائی کہن بدل حج مبرور گو سو حج یت حجس اندر نا آخر صوب نافرمانی کری رب العالمین سز امچ نشانی بوجو حج صوب یل حج پیت یہ اس قرار پت نیک کام یوت دوبار گسن یہ گنہن کن یہ گئی نشانی ہن حج قبول گسن اس کن اسلاف اس فرماوان اگر کنس وچن چھو ماہ رمضان گو مے قبول کن نا تمس نشاندہی چھو اگر رمضان اندر فجر پرن وول کنٹینیو آس مہن رتن زن جب تمس رمضان قبول اس تھی رتس ووت فجر پرن پتہ ووت تو کہن رتن تمس رزلٹ اتی ماہ رمضان چھ قبول گومت یہ فرمو رسول اکرم صلی اللہ علیہ وسلم حج صبس تاری فکری حج مبرور مے کور اللہ تعالی حج قبول
ییٚلہِ نہٕ تورٕ یُتھ سُہ پتہٕ غلط کٲم کرِ، کیازِ چھُ مےٚ پٔتمِس جُمہَس اندر حدیث مبارک کوٚر عرض، رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، ییٚلہِ حاج صٲب حجہِ پٮ۪ٹھ چھُ یِوان، رجا کیومن ولدته امه، زن چھُ آسان یہِ امے دۄہ ماجہِ زامُت، یعنی ییٚلہِ بچہِ چھُ ماجہِ زیوان تٔمِس چھا گۄناہ آسان؟ حضرت عمر بن العاص رضی اللہ تعالیٰ عنہ کران بیان، ییٚلہِ اللہ تعالیٰ ہن میون دِل کھوٗل، اسلامُک محبت ترٛووُن میٲنِس دِلس اندر، بہٕ گوس درخدمت رسول اللہ صلی اللہ علیہ وسلم، پنُن دشتہِ مبارک کٔڑِو حظ نٮ۪بر، بہٕ حظ کرٕ بیعت یا رسول اللہ صلی اللہ علیہ وسلم، دشتہِ مبارک کوٚڑ نٮ۪بر نبی رحمتہ صلی اللہ علیہ وسلم، فرماوان مگر مےٚ دِیِو پنُن اتھٕ پتھ، فرموکھ عمر ژےٚ کیاہ دٔلیٖل گٔیی، یعنی ژےٚ کیازِ دِیُتھ پنُن اتھٕ پتھ؟ دوٚپُن مےٚ حظ چھُ شرط یا رسول اللہ صلی اللہ علیہ وسلم، فرموس کُس شرط چھُ؟ میون شرط حظ چھُ اللہ تعالیٰ کرِ حظ میانٮ۪ن سارنٕے گۄنہن مغفرت یا رسول اللہ صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم کوٚرُس بیان، صحیح مسلم حدیث نمبر 1 ہتھ 1، فرموہس اما عملت ان الاسلام يهدم ما كان قبله، فرموس ژےٚ چھے نہ خبر اگر کانٛہہ شخص غٲر مسلم آسہِ یہِ اَنہِ اسلام، أمۍ سۭتۍ پتہٕ تِمن سارنٕے گۄنہن کرِ مغفرت رب العالمین، وان الہجرت تهدم ما كان قبله، اگر کانٛہہ ہجرت برونٛٹھ گۄنہ گار آسہِ، ییٚلہِ یہِ اسلام کہِ خٲطرٕ ہجرت کرِ، رۄب کرٮ۪س پٔتمٮ۪ن گۄنہن مغفرت، امہِ پتہٕ فرمووُکھ وان الحج یهدم ما كان قبله، اگر شخصس گۄناہ آسن ییٚلہِ حج بیت اللہ کرِ، پٔتمٮ۪ن گۄنہن چھُ سارنٕے کران مغفرت ذاتِ ذوالجلال حضرت اللہ جل جلاله و جل شانہ، حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کران روایت، رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، فرموکھ عظیم الحج والعمرہ، میانیو مٔتیو حج تہٕ عمرہ روٗزِو ہمیشہٕ کران، فإنها ينفيان الفقر والذنوب، امہِ سۭتۍ چھُو دۄشوے چیٖز غُربت تہِ تہٕ گۄناہ تہِ ختم کران رب العالمین، کما تنفل کیر الخبث الحدید، یِتھ کٔنۍ نارٕ سۭتۍ شَشترس چھِ کھے ژَلان، یہِ کوٚر رسول رحمتن بیان صلی اللہ علیہ، ترٛیِم فضیٖلت، گۄڈنِچ فضیٖلت حجہِ مبروٗرس بدرٕ چھُ جنت، دوٚیِم فضیٖلت حجہِ سۭتۍ چھُ گۄناہ یِوان مِٹاونہٕ، ترٛیِم فضیٖلت ایمان تہٕ جہاد پتہٕ چھِ ساروی کھۄتہٕ افضل عمل، سُہ گوٚو حجہِ بیت اللہ، ابو ہریرہ کران روایت رضی اللہ تعالیٰ عنہ، پرژھنہٕ آو کائنات کِس سردارس رسول رحمتس صلی اللہ علیہ وسلم، ای العمل افضل، ساروی کھۄتہٕ افضل عمل کۄس حظ یا رسول اللہ صلی اللہ علیہ وسلم، فرموکھ جہاد فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ وتہِ اندر جدوجہد کرُن، ثم ای، امہِ پتہٕ کۄس حظ عمل، فرموکھ حج مبروٗرن، قبوٗل گوٚمُت حج، صحیح بُخاری حدیث نمبر 1510، صحیح مسلم حدیث نمبر 63، ژوٗرِم فضیٖلت حج چھُ ساروی کھۄتہٕ افضل جہاد، حضرت عایشہ رضی اللہ تعالیٰ عنہا کران روایت، دپان اسہِ کوٚر عرض اے خۄداے سٕنٛدِ رسول صلی اللہ علیہ وسلم، أسۍ چھِ یہِ سمجھان کہِ جہاد چھُ ساروی کھۄتہٕ افضل عمل، أسۍ ہٮ۪کو نہٕ جہاد کٔرِتھ، أتی فرموس رسول اللہ صلی اللہ علیہ وسلم لیکن یہِ افضل جہاد حج مبروٗر، فرموکھ اے سب سے افضل جہاد چھُ حج مبروٗر، پوٗنٛژِم اگر کانٛہہ شخص عمر رسیٖد آسہِ، بُزرگ آسہِ یُس نہٕ پٔکِتھ آسہِ ہٮ۪کان، کمزور آسہِ یا خاتوٗن آسہِ،
أم سود فرموك جهاد جو حاج تو عمرة أبو هريرة كرا رواية رضي الله تعالى عنه رسول الله صلى الله عليه وسلم كور بيان جهاد الكبير والضعيف والمرأة الحج والعمرة فرموك اس عمر رسيد آيسي كمزور آيسي اگر نہ زنانہ محرم آس سی تم سن جہاد چو حج تو عمرہ مگر یاد گھ تھون یم عمرہ کرن ول آسن یا حجک رخت سفر گنڈت آسن یم چو خدائے سد مہمان یہن دعا چو اللہ تعالی خامہ کو قبول عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران روایت رسول اللہ صلی اللہ علیہ وسلم کر بیان الغازی فی سبیل اللہ اللہ تعالیٰ سند وات اندر لڑن وول والحاج والمؤتمر وفد اللہ حجک سفر گنڈن وول عمرہ کرن وول یم چو مہمان ذات ذوالجلال حضرت تو یل کا حجس نیرن وول آسی تمس گس ون ہائے صاحب جل سو یت آس کشیر مزی یعنی نیرنس آس تیار اگر امس ام سات ونو ہائے صاحب شرم چھر اعتراض کیسی یہ مہمان ذات ذوالجلال حضرت مگر بدقسمتی اس کشیرن اکثر اللہ ماشاء اللہ امس اللہ تعالیٰ بچائی حاج صوب یل حج کر یہ پہ گوڑے لکھان پنس ناوس حاجی فلانی تھی وچو اکثر اس تجربہ یل نکاح لکھان امس کیا مالس ناؤ حاجی فلانی صاحب تیوت چھ کالم تت کت وات تمہار شیخ نور الدین ولی رحمت اللہ علیہ حکایات مگر اتن سانہ خاطر نصیحت تمہار یہ بیٹھ اکہ دہس دکاندارس نش خریدار یل آئی یمو دوپ امس ہے ہائے صاحب تلس فلن چیز دی ہائے صاحب تلس فستان چیز دی بہرحال خریدار درائی تمہار شیخ نور الدین ولی رحمت اللہ علیہ لوگ مخاطب کمس دکاندار دس ہے دکاندار بھایا مے ون تہ ثکس حاج کرمت دس ہے مے ہسا چھ اکوئی کورمت دوپنا سہ کن اس گوڈنکس سہ حاج کن اس گوڈنکس دمس کیا کنت اگر کان شخص حج کری گس آسن صرف برضا یہ ذات حضرت اگر دکھاوا خاطر آسی اگر ناو کماون خاطر آسی کوئی فائدہ نہیں ژور لس کر جائے کہیں فائدہ آوئی نہ کیا فرمووی رسول اکرم صلی اللہ علیہ وسلم خدائے سن مہمان دعاهم فاجابوا سبلوك ربا چا پانس تامت عمرہ کرن اچھا پانس تامت حج دبا ہے پاسپورٹ تجھ کر کے پتم جمع ورمائی سوری ہسا تیار ما کیا چو اگر یہ اچانک بیمار گو یہ ہے کیا حج کرت اللہ تعالیٰ کری رحم یہ دو اچانک فوت اگر چی نیتن دی امس حجک ثواب فوت گسن مولس رب العالمین فرماوک دعاهم اتبلوک ربا فاجابو چکرت اللہ تعالی سندس عالوس لبیک مربو فرموک وسعلوه فعطاهم یہ کیا سا رت منگک تکریو عطا ذات ذوالجلال حضرت اللہ جل شانہ سچم چیز اگر کان شخص حجز دراو دوران حجی گزروی منچن حج کورمت بجے ہیکا جہازس مز گزرت بجے ہیکا سفرس دوران تو گزرت امس کیا فرمو رسول اکرم صلی اللہ علیہ وسلم امس نیت آس صاف رب سند رضا خاطر فرموک صدی کرس داخلی جنت رب العالمین دلیل ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ رسول اللہ صلی اللہ علیہ وسلم کر بیان من خرج حاجا فمات یہ شخص حجز دراو مگر ات دوران آس موت کتب لہو اجر الحاج الى یوم القیامہ یہ ہود خود افضل اس نے حج کرے تاو تمس ہک واجہ غلطی تھی گچھت
مگر یمس چھ گارنٹی دیوان رسول کائنات صلی اللہ علیہ وسلم کتب لہ اجر حاجہ الی یوم القیامہ فرمو قیامت استام چمس حج ثواب مالک قیامت استام ومن خرج معتمرا فما تجو شخص درا عمرہس اگر یہ دوران گزرو کتب لہ اجر معتمر الی یوم القیامہ اگر حجس دوران گزرو عمرہس دوران گزرو عمر حق ثواب لکھس قیامت استام ذات ذل جلال حضرت اللہ جل شانہ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کرن بیان شخص اک یم رسول اللہ صلی اللہ علیہ وسلم سوت عرفات اندر قیام کر حجس اندر چھ اک اہم ترین رکن سو گو عرفات اندر روزن اگر نہ کہ عرفات اندر روز حج آس حجس اندر چھ کیا رکن اگر اک رکن مس گو حج مکلو حج مکلو حاجی نکے فرماوان یس عرفات اندر اما کتا خوش قسمت اس تم یہ میدان عرفات اندر آسن با محمد رسول اللہ صلی اللہ علیہ وسلم فرموک اچانک پیو یہ اونٹنی پٹ وچ امس فٹ گردن یہ گو اتی رحمت حق رسول اکرم صلی اللہ علیہ وسلم فرمو صحابن اغسلوا بماء وسدر امی دیو سا غسل تمہیں آب سی چھ بیر کے پتے تمن ون غسل کس آب اندر تراوان کن کافور یہ تراوان وقفنه بالصوب امی دیو دون چادرن مز کفن مگر فرموک ولا تخمروا راسه مگر کل کر جوس نہ بند کیاز حج صوبس آسان دوران حج تمہ ٹوپ تلس تھوین ٹوپ تن کلس تھوان کی فرموک امس دیو دون چادرن مز کفن مگر ساری مبارکس تھوس یل ولا تحنتو مشک تہ مل جوس نام میتس ہکو مشک مل عام میتس مگر فرموک اس دوران حج مر دوران عمرہ مر تمس سیٹ استعمال کرن جائز کیا فرمو رسول اکرم صلی اللہ علیہ وسلم فإنه یبعث یوم القیامة ملبیا یل یہ قیامت کے دہ وتھ یہ وت قیامت کے دہ ات حالت اندر یہ آس قیامت کے دہ پران لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والنعمت والملک لا شریک لک یہ وت حالت اندر مگر مناسک حجس کس سلسلس اندر اک عظیم حدیث مبارک اک بنیادی شرط حجس خاطر گھ آسن حل حال روپے نت کٹ کان جموں کشمیر بینک پہ لون تو بہم تام حج کرت یا بہم عمرہ کرت گو چکرا رسول اللہ صلی اللہ علیہ وسلم قربان آخر زمان خواجہ سیر تفری چکرا صبح چھ پی بچارس بکوت گسان تیل بی سہ ڈیرس پہ تمائک چنہ تیل بہن سہ اختلاف کرن تت رسول اکرم صلی اللہ علیہ وسلم فرمو حدیث مبارک صحیح مسلم حدیث نمبر 1014 فرموک شخص اکی دور دراز علاقہ پہ سٹھا تایا سن سفر کرمت کشیر پہ حرمس تام 10,000 کلومیٹر 10,000 کلومیٹر فرموک امی اس زور سفر طے کورمت آج یت جہازس کھسن شہ گنٹ باد حرمس اندر چلو ازیک سفر یہ تمن دہن ہند سفر یل رت واد سفرس لگان پت گرس پہ اونٹس پہ سوار گسن وت کوتا گرد کھس مشکلات کتہ گسن فرموک امی انداز آس شخص آمت گرد آلود آس حج کرنے آس آمت امہ پتہ آن پن ات تلمت امہ کعبس بروٹ کن ربس نش
আমি পতাশ আলো কলাম ইয়া রব্বি ইয়া রব্বি এই মানি রব্ব এই মানি রব্ব ফরমোবুক আল্লাহ তাআলা চুস ওর আলো করন ওয়ালা আদা চা ইজ খা গমস আলোস না চাই নিজাবত আলম না চাই নি কবুল সাহাবন গো জবরদস্ত হায়রত তুমকে ইউ তবিল সফর করিত ইজ থকাওত মাসুস করিত এমিস কি আজ দোয়া কবুল ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম পরমকে মেনু সাহাবো মতআমহু হারাম এমিস গুজাওস হারাম ওস হারাম খাবার রপিয়াস দালাস থাইত ব্যাংকাস দমানে ম্যাকা চু বাই পারেশান মজুরিয়া কারিন মুলাজমতা কারিন দোকানাস বিহুন রেট গাসমা বলছে এ জিউ সাই 10 লাখ কি হত ইন্টারেস্ট গরিবি হিতম বেপার পাঁচ ওয়াক্ত নামাজ নামাজ কবুল ওয়াক্ত যায় মতআমহু হারাম এম সুদ খানোস হারাম ওয়া মাশরাবহু হারাম এম সুদ চানোস হারাম ওয়া মালবাসহু হারাম এম সুদ লিবাসোস হারাম গুজিয়া বিল হারাম এমো শান খাইরমস মগর হারাম খেই খেই জনমর রপর খেই খেই ইচু ফরমাওয়ান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম আমসুদ মাজো সারাম সুদ খতমুত ফরমাওক ফান্না ইস্তিজাবু লিযালিক ওয়ানি কাত বালাই কাইরাস দোয়া কবুল জাত জুল জালালি হযরত আল্লাহ জাল জালালহু ওয়া জাল শানহু হালাকি বে সাজিশ মার্কাস আন্দার এনে সুচো ফরমো রাসূল রহমাতান সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম ফরমাওক লিতাখুযু মিন মানাসিকাকুম হাই সব গাছে পানিন কারিস্তানি কারিন হান হাস বছাই এত পড় গমুত কাশির তাম বা পারে তাক বরাবর নামাজ এ কসলা পর রাসূল আকরামান সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম তো শেষ কদ কই বনি মই তেত পড় তাই তোর ইউ চমনা বত মন সেন তাক নামাজ ইতে পারে হাজ কর কিথাই কেন ইত কেন হাজ হচুনো রাসূল আকরামান সাল্লাল্লাহু চল আগ বা কথা ইত কেন তে খোজ গছ ইত কেন কারক ফরমাও কি তাখুযু আননি মানাসিকাকুম আমানো সাহাবো মেনি শেচু হাজ কা কাম فاني لا ادري لعلي احج بعد حجتي هذا حجتي هذا فرموا خبر دمي وري عاشا تهمز محمد رسول الله صلى الله عليه وسلم اتمنى حجت الوداع يو هي حج كور پن زندگی مبارک اس اندر حضرت رسول اکرم صلى الله عليه وسلم اگر بیا کھجی چھ مبارک শেতান মারনি چھ نا گژھان دپان مے حض گو جذبات پتہ چھس بہ چپنہ کھور تہ باجہ لایان تم ایمان بیس حج صوبس یا اتھ کور منہ رسول اللہ اکرم صلی اللہ علیہ وسلم فرموک چانہ ات سی چانہ زین سی گژھن کانسی ازہوات یم تور گمت آسن رب العالمین واتن سارنی تور یم پریکٹیکل آس وچمت اگر کانسی ہند دک لگی یہ کاشر حج کی تھپنہ لائی تور سہ ونان ہے معافی عربی پٹ معاف کر مے خطا آسان ایم سی مگر سہ ونان تور معاف کر مے اگر کاشر آس تتی چانس غریبانس تھپ کاب سی بروٹ کر صبح سوچس تو پروت بروٹ اچھ ماحول یت سی بہرحال بہت عرض کران حج چھ عظیم عبادت حق عظیم عبادت حق مگر شرط شرط نمبر اک حج صاحب گھ حل حل پونس آس تیل کور چکر تیل کور حج کت گھ صاف ون ٹوٹ تل دن تات کیا کر الحق مر یہ بیا رسول اکرم صلی اللہ علیہ وسلم پوس ون حض یا رسول اللہ صلی اللہ پوس تو ٹوٹھی پہمت آسان باجے ہیکن کوش ویت مین کت مگر بہ مس گھر ونان یہ فرمان محمد عربی صلی اللہ علیہ وسلم دنیا بدل سکتی ہے آسمان بدل سکتا ہے زمین بدل سکتی ہے مگر بدلن کلام رسول اللہ
sallallahu alayhi wa sallam agar ghar am khat koshish karan tehndi zati mubarakas is awat namnish takleef wat namnish tehndi zati mubarakas hekna zarra barabar tu nuksan watit wo unki bhool hai sustaman galat fahmi. He was the only man in history. Tarikhas andar cha akai shakhsiyat yem sarsi kainatas ak inqilabun magal amnuk inqilab na'udhu billahi min zalika ladayind jagdan hun inqilab ne munkenas che europe ash karan he ka charana chun agar bachun cho tenna chun kahan char damani mubarak sa cho thaf karan rasul akramas sallallahu alaihi. مگر ہائے افسوس یہ امت اس عظیم پیغمبر سے عظیم امت یمس پیغمبر علیہ الصلات والسلام سند امتی بننک تمنا چھو خبر کوسوس کران حضرت موسی علیہ الصلات جلیل القدر پیغمبر موسی علیہ الصلات والسلام مگر رب سوس دعا کران پروردگار میں بنا وکھنا امتی رسول کریم سند صلی اللہ علیہ. مگر ہائے افسوس اس اوس اللہ تعالیٰ ہن یہ نواز عطا کرم مگر کاش اس تگان ات مرتبس راش کر اس تگان ات عزت راش کر اس مقام تو مرتبہ اس عطا کرو ذات ذل جلال حضرت اللہ جل جلالہ و جل شانہ وللہ علی الناس حج البیت من استطاع الیہ سبیلا یمس اللہ تعالیٰ ہن طاقت دیت ما پیار ہے عمرہ بہ ژور مکان ما پیار ہے شور بار بہ نکھ ما پیار ہے ون کر ہا بہ خرچ مسجد چہری کام چلان مے چن حس بھلان کام پھستان کام آکت بیا کت اوترا سا کالمی دی رکھوانن کشیر اندر اک شخص اک تمہارے کی جائے اس مسجد کام چلان یہ خدا اس پر بھروس ہے اللہ تعالیٰ کر سان حالن پہ رحم اس دن اگر جموں کشمیر بینک بند گو بس اس مکلے زور وہ مل رجک یہ اس وت پکان ات اعلان ہے مسجد چی کام چلان بیس ذہنس اندر تھا مسجد چی خدا سند گھر مسجد چی خدا سند یہ ذاتی ملکیت قرآن مجید ان سورہ جنس اندر وَأَنَّ الْمَسَاجِدَ لِلَّهِ رب فرمان مسجد چھ مین سوری کائنات چھ اللہ تعالیٰ سند ربن کیا مسجد چھ مین اللہ تعالیٰ ہن کر خاص نسبت مسجد پانس کن علماء کرام ونان ام تل چھ مسجد ہز عظمت ظاہر گسان مسجد یمہ مکتب فکر چہ تمہ مکتب فکر مسجد چھ مسجد اتیل اعلان کرو ہے دیو سا مسجد خود کیا سا دپان ام شخص یل خلوص نیت سان انسان دہی روپی دی تھی وچو اللہ تعالیٰ کس برکت کران ام تج دان مے آس پنچہ روپی چندس مے دپ ہے مے چھ پنچہ روپی مے تج دی ومن یتوکل علی اللہ یمس خدائس پر بھروس آس فہو حسبو تمس کافی حضرت اللہ تمہار سہ شخص مے کر رب العالمین تس یاری مے کر ژور حج تو شہ عمرہ پنچہ روپی دن وول ژ چھک جمعہ دہ انان اور فٹ وول بتراو دہ روپین مسجد او کل پو چھ دہ روپین ترت آج ایس کریم یوان پنچہ روپین تو چھ شر رٹان یل خلوص اسس شہ عمرہ تو ژور حج کرنو ذات ذل جلال حضرت تمس آسا وہم گمانس اندر بہ کر حج ہے آس رب العالمین تم وت کھولان یمن چانس تہ مینس وہم گمانس اندر آسن پتہ پروردگارس منگو رب العالمین اس کرناو یمن حربن ہن زیارت پروردگار ہیری بن منگان اس واتنو تور پروردگار اہل و عیال ہیت واتنو پروردگار سارنی واتنو پروردگار سن جائز حاجت کر روا سن مشکل کر سہل تہ آسان سانی پریشانی کر دور سن غم کر دور پروردگار یم غیر مسلم ونکینس رسول اکرم صلی اللہ علیہ وسلم سند ذات مبارکس متعلق ناشائس الفاظ اختیار کران اے عرش والی آگ بظاہر کمزور.